10 ٲس نہٕ بٲگراونہِ۔ اگر 10 زیادٕ آسن نا۔ بِلال صٲب، تُہٕنٛز ٲس ڈِمانٛڈ ہر وقتہٕ، ہے، مےٚ دِیِو سا سکوٗٹر، ژٕ اوسُکھ نہٕ اَسہِ دِوان وَتے پَکنہٕ۔ پُلووم تہِ اوسُکھ گژھان، پامپر اوسُکھ گژھان، پرٛٮ۪تھ کٲنٛسہِ نِش اوسُکھ گژھان، ہے، مےٚ کیٛازِ چھِنہٕ سکوٗٹی دِوان؟ وۄنۍ دِنَے ژےٚ آز یہِ سکوٗٹی۔ اَتھ بارَس منٛز وَن کینٛہہ، تۄہہِ کۭژاہ خوشی تہِ؟ خوشی چھِ واریاہ زیادٕ، کیٛازِکہِ مسلہٕ گوٚو آز حل۔ بہٕ چھُس دَپان، میٛانہِ سۭتۍ نہٕ کینٛہہ، یُس یہِ پَتھ چھِ، یِمَن تہِ گوٚژھ مسلہٕ حل گژھُن۔ کیٛازِکہِ یہِ زَن اَکھ ہینٛڈیکیپٕے بیٚیِس ہینٛڈیکیپ سُنٛد درد۔ باقٕے نہٕ۔ ژےٚ اوسُے نہٕ پَکُن کِہیٖنۍ تہِ بَنان؟ نہ۔ مُشکِلات ٲسی واریاہ گژھان۔ اَہَن حظ، آ، مُشکِلات۔ کٔژ ؤری ٲسۍ گٔمٕتۍ فارم بٔرمٕتِس؟ مےٚ چھِ 2016 منٛز بوٚرمُت۔ 2016 منٛز۔ اَہَن حظ۔ مان ژٕ، 6 ؤری توٚرُے ژےٚ یہِ۔ اَہَن حظ۔ باقٕے کیٛاہ میسیج یِمن، یِم پینڈِنگ 500 فارم چھِ پینڈِنگ؟ بہٕ چھُس دَپان، یِمن گوٚژھ فوری طور یِم سکوٗٹی بٲگراونہِ، کیٛازِکہِ أکِس ہینٛڈیکیپَس چھُ واریاہ مُشکِلات گژھان پَکنہٕ خٲطرٕ۔ آز وۄنۍ کھساو گاڑٮ۪ن، چھِ تَتہِ تہِ آسان بیٖڑ، چھُنہٕ تَتھ تہِ موقعہٕ آسان کِہیٖنۍ۔ ییٚمہِ ساتہٕ تیٚلہِ تٔمِس چھُ آسان گَرے بِہُن، یا چھُ کٲنٛسہِ ہُنٛد محتاج روزان یہِ۔ ہینٛڈیکیپ چھُ آسان محتاج، کیٛازِ أمِس چھُنہٕ پَکُن بَنان کِہیٖنۍ۔ آ۔ بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ مدد کران وقتہٕ وِزِ۔ نہ حظ، نہ۔ بِلال صٲب، یِم DDC member چھِ، یِمن کَرے اَسہِ واریاہ پھِرِ گُزٲرِش، تُہۍ دِیِو پنٛنیو فنڈو منٛز یِم سکوٗٹر فور ویٖلر، کیٛازِ یِتھ کٔنۍ MLA دِوان ٲسۍ۔ اَہَن حظ۔ کیٛازِ ضلع پُلوٲمِس منٛز چھِ 500 فارم وٕنکیٚس تہِ پینڈِنگ۔ تِم ہینٛڈیکیپ چھِنہٕ یِمن آفیسر صٲبن بَڑٕ تنگ کران، اَسہِ دِیِو سا سکوٗٹی، یِمن چھِنہٕ ایویلیبلٕے گژھان۔ اَتھ منٛز چھِ کینٛہہ 50 وُہٕرۍ، 52 وُہٕرۍ، 60 وُہٕرۍ تہِ، تِمن تہِ ٲسۍ دِوان۔ نۄم سکیٖم منٛز چھِنہٕ تِم 50 وُہٕرۍ یِوان کینٛہہ۔ تُہٕنٛز کیٛاہ اپیٖل یِمن DDC ممبرن؟ بہٕ چھُس کران تِمن تہِ گُزٲرِش تہِ، تِم دِیِن سا پننٮ۪ن فنڈن منٛز، یِتھ کٔنۍ اَسہِ MLA باقٕے ٲسۍ دِوان تہِ پننٮ۪ن پننٮ۪ن فنڈسن منٛز، تِم تہِ دِیِن سا۔ اگر سا تِم تہِ دِن، اَسہِ گژھِ یِمن 55 فارمن جلدی۔ اگر سا یِم ییٚتھۍ پٮ۪ٹھ روزن، تیٚلہِ سا چھِ واریاہ مُشکِلات۔ تیٚلہِ چھُ واریاہ ٹایم، مطلب، اَہَن حظ، تیٚلہِ چھِ واریاہ پیارُن ٹایم تِمن۔ بہٕ چھُس یِمن تہِ گُزٲرِش کران کہِ یِم تہِ دِیِن سا پننٮ۪ن پننٮ۪ن فنڈسن، یِتھ کٔنۍ MLA دِوان ٲسۍ۔ أسۍ سا روزو یِمن DDC ممبرن ہٕنٛدۍ شُکُر گُزار، اگر یِم پننٮ۪ن فنڈسن منٛز یِم سکوٗٹی آسہِ ترٛاوان، باقین تہِ گژھِ بِچارٮ۪ن مسلہٕ حل۔ کیٛازِکہِ مےٚ ووٚن گۄڈٕنٮ۪تھ تہِ، یُس اکھ ہینٛڈیکیپڈ چھُ آسان، یہِ چھُ بنان بوج گرِکٮ۪ن پٮ۪ٹھ تہِ، باقین پٮ۪ٹھ تہِ۔ کیٛازِکہِ ییٚلہِ نہٕ 10 قدم بَنہِ نہٕ پَکٕنۍ، یہِ ہسا چھُ بوج بنان۔ پَتہٕ ییٚلہِ پننہِ گٲڑۍ آسہِ ہا، کٲنٛسہِ ہُنٛد محتاجٕے یوت نہٕ۔ DC صٲبُن تہٕ محکمہ سوشل ویلفیئر کوٗتاہ شُکُر گُزار چھُ؟ واریاہ، واریاہ شُکُر گُزار چھِ یِمن، یُس یِمو آز یہِ سون مسلہٕ حل کوٚر۔ نۄم چھِ جُپٹر سکوٗٹی، موٹرایزڈ ٹرائسائیکل تہِ چھِ یِمن وَنان، فور ویٖلر تہِ چھِکھ وَنان، تھرٛی ویٖلر تہِ چھِکھ وَنان۔ یِم جُپٹر چھِ واریاہ اَصٕل، واریاہ مضبوٗط۔ ییٚمہِ خٲطرٕ چھِ أسۍ ڈسٹرکٹ ڈیولپمنٹ کمشنر پُلوامہ شری بشیر الحق چودھری صٲبُن شُکُر گُزار۔ تَمہِ پَتہٕ چھِ أسۍ محکمہ سوشل ویلفیئر، ڈسٹرکٹ آفیسر یا تحصیل آفیسر، یِہُنٛد تہِ چھِ أسۍ شُکُر گُزار۔ کیٛازِ یِتھ کٔنۍ ییٚمہِ برٛونٛہہ MLA ٲسۍ دِوان سکوٗٹی، تَمہِ سۭتۍ ٲسۍ یِم زیادٕ زیادٕ دِوان، ڈِسیبل ٲسۍ، مطلب، کم گژھان یِمن یہِ رول یِمن فارمن ہٕنٛدۍ۔ یَنہٕ یِم، مطلب، MLA system مۄکلیو ییٚتہِ، تَنہٕ بَڑیو، مطلب، واریاہ بار یَتھ محکمہ سوشل ویلفیئرس۔ یِمن چھِ کٲفی تنگ کران یِم ہینڈیکیپڈ پٔرسن۔ وۄنۍ چھِ أسۍ DDC member صٲبن اپیٖل کران، تِم دِیِن پننیو فنڈو منٛز یِم سکوٗٹی، اَتہِ ہیٚکہِ کم گٔژھِتھ یِمن ہینڈیکیپ پٔرسن ہُنٛد، یِمن واتہِ ہا سہوٗلیت، یہِ موٹرایز ٹرائسائیکل فور ویٖلر۔ اُمید تھاوو أسۍ DDC ممبران یِم ضلع پُلوٲمِس چھِ، یُس نیکسٹ فنڈز یِمن واتہِ، تَتھ منٛز کَرن یِم ضروٗری ہینڈیکیپن ہٕنٛدِ خٲطرٕ، یِم سپیشلی ایبل پٔرسن یِہنٛدِ خٲطرٕ پننیو فنڈو منٛز یہِ موٹرایزڈ ٹرائسائیکل واگُزار۔ فنڈز ترٛاوَن یِم محکمہ سوشل ویلفیئرس یِمن پتہٕ باقٕے ہینڈیکیپن ہٕنٛدِ خٲطرٕ۔